اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ گوٚبرو، یہِ چھُ ژوٗرِم کلاس، ژوٗرِم جمٲژ ہُنٛد کلاس۔ سون کِتاب، سون سبجکٹ کشمیٖری۔ تہٕ سون سبقُک عنوان چھُ گرٕ۔ سانہِ سبقُک عنوان کیٛاہ چھُ؟ گرٕ۔ گرس مُتعلِق گژھِ پَرُن آز سبق۔ یِہوٚے لیسن چھُ، یِہوٚے سبق چھُ، یِہوٚے عنوان چھُ۔ اَتھ منٛز چھُ گۄڈٕنیتھٕے وٕچھو أسۍ کینٛہہ نٔے نٔے لفظ۔ کٲشِر پٲٹھۍ چھِ لفظ، کٲشِر پٲٹھۍ چھُکھ معنی تہِ۔ أسۍ چھِ عام وَنان موٚر۔ موٚر کیٛاہ گوٚو؟ موٚر گوٚو کۄکرَن تہٕ بطخن ہٕنٛز روزَن جاے۔ موٚر۔ تۄہہِ سمجھ؟ یہِ گوٚو اَسہِ چھِ گرٕ، مکانَس منٛز أسۍ بسان اِنسان، یہِ جانوَر چھِ بسان، وُڑوٕنۍ جانوَر ٲلِس منٛز، کۄکَر چھِ روزان کَتھ منٛز؟ کۄکَر مٔرِس منٛز۔ گوٚو موٚر گوٚو کۄکرَن تہٕ بطخن ہٕنٛز روزَن جاے۔ طبیلہٕ۔ طبیلہٕ کیٛاہ گوٚو؟ گُرٮ۪ن ہٕنٛز روزَن جاے۔ گُرٮ۪ن ہٕنٛز روزَن جاے۔ اَمپ۔ کیٛاہ چھِ اَمپ؟ اَمپ کیٛاہ گوٚو؟ ژوٚپمُت غذا، یُس جاناوار پنٛنٮ۪ن بچن آپراوان چھِ، تَتھ چھِ وَنان اَمپ۔ یعنی جاناوار چھِ اَنان ژاپان سُہ غذا، اورٕ یورٕ اَنان تِمن خٲطرٕ پھل ول، ژٔپِتھ چھِ پَتہٕ ترٛاوان پنٛنٮ۪ن بچن، تَتھ چھِ وَنان اَمپ دیُن۔ اَمپ کیٛاہ گوٚو؟ ژوٚپمُت غذا یُس جاناوار پنٛنٮ۪ن بچن آپراوان چھِ۔ شیل، شیل معنی یہِ بوٚڑ پل۔ شیل چھِ وَنان بٔڑِس پلس۔ یِمو چھِ اَتھ منٛز کینٛہہ نٔے نٔے وٲڈ، نٔے نٔے لفظ، یِہُنٛد معنی أسۍ ییٚتہِ ییٚتہِ بورڈَس پٮ۪ٹھ لیوٗکھ تہٕ تۄہہِ تہِ سَمجھوٗ، تۄہہِ تہِ یِم کٔرۍزیو گوٚبرو یاد، بیٚیہِ گژھِ یہِ لیکھُن تہِ۔ وۄنۍ پَرو أسۍ سبق۔ وٕچھ سا گوٚبرو، سبق چھُ ٹوٹھ، اَمپ، وٲج، طبیلہٕ، موٚر، دیوان خان۔ وٕچھ سا، وٲج یُس چھِ، وٲج گٔے گگرٕ سٕنٛز جاے، یَتھ منٛز گگُر روزان آسہِ۔ وَنان سارنٕے جاندارن چھِ پنٕنۍ پنٕنۍ گرٕ۔ دۄہس چھِ تِم اورٕ یور پھیران تہٕ کٲم کار کران۔ راتس چھِ گرن منٛز آرام کران۔ راتس چھِ گرن منٛز آرام کران۔ پنُن گرٕ چھُ پرٛٮ۪تھ کٲنٛسہِ ٹوٹھ۔ یہِ چھُ میون گرٕ، یہِ چھُ میون گرٕ۔ وَنان سارنٕے جاندارن چھُ پنُن پنُن گرٕ۔ یُس تہِ کانٛہہ جاندار چھُ، ییٚمِس اللہ تعالیٰ ہن زُو دیُتمُت چھُ، تٔمِس چھُ پنُن پنُن گرٕ، پرٛٮ۪تھ کٲنٛسہِ جاندارس۔ دۄہس چھِ تِم اورٕ یورٕ پھیران تہٕ کٲم کار کران، راتس چھِ گرن منٛز آرام کران۔ یُس دۄہس کرِ کٲم، اورٕ یورٕ کانٛہہ اِنسان ٲسۍتن یا جانوار، سُہ گژھان چھُ دۄہس اورٕ چکر کرنہِ، وُڑوُن جانور ژیٖرۍ یِوان پننِس ٲلِس منٛز۔ یا جنگلی جانور گژھان اورٕ یورٕ غذا کھیٚنہِ، چکر کرنہِ، راتس واتان پننہِ گۄپھِ منٛز۔ یِتھے پٲٹھۍ گُر یا کۄکُر اورٕ یورٕ پھیران دۄہس، شامن بیٚیہِ واتان ٲلِس منٛز، پننِس اَتھ مٔرِس منٛز۔ گوٚو، پرٛٮ۪تھ کانٛہہ چھُ پننِس اَتھ عام گرس منٛز آرام پتہٕ کران۔ پنُن گرٕ چھُ پرٛٮ۪تھ کٲنٛسہِ ٹوٹھ، یہِ چھُ میون گرٕ۔ پرٛٮ۪تھ کٲنٛسہِ چھُ پنُن پنُن گرٕ آسان ٹوٹھ، وَنان، یہِ ہسا چھُ میون گرٕ۔ بہٕ چھُس اَتہِ مٔمی تہٕ ڈیڈی جانس سۭتۍ روزان۔ اَسہِ چھُ اَتہِ کِچن تہِ تہٕ دیوان خان تہِ۔ پرنہٕ خٲطرٕ چھُ اکھ کمرٕ تہٕ شۄنٛگنہٕ خٲطرٕ چھِ ژور کمرٕ۔ ٹیلی ویژن، ریڈیو تہٕ پلو چھلنٕچ مِشیٖن تہِ چھِ اَتہِ۔ مےٚ چھِ گرٕ خۄش کران۔ مےٚ چھِ گرٕ خۄش کران۔ جاناوار چھِ راتس آلٮ۪ن منٛز روزان۔ یِمے ٲلۍ چھِ یِہٕنٛدۍ گرٕ۔ شاباش۔ وٕچھو گوٚبرِو، تِم چھِ تھدٮ۪ن کُلٮ۪ن پٮ۪ٹھ ٲلۍ بناوان۔ کینٛہہ جاناوار چھِ دۄسن، لرٮ۪ن ہٕنٛدٮ۪ن پشن منٛز تہٕ بجن شیٖلن تل تہِ ٲلۍ بناوان۔ آلٮ۪ن منٛز چھِ یِم ٹھوٗل ترٛاوان۔ ٹھوٗلو منٛز چھِ نیران بچہِ۔ جاناوار چھِ بچن دِوان اَمپ۔ جاناوار چھِ بچن دِوان اَمپ۔